بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ آز بناوو أسۍ پالک تہٕ چِکن۔ ییٚتٮ۪ن چھِ مےٚ نِمٕتۍ تھایِز پیٖس، بیٚیہِ چھِ مےٚ نِمٕتۍ لیگ پیٖس۔ یِم چھِ آسان واریاہ نرم، اَوَے چھِ یَتھ پالکہِ گژھان پَتہٕ مَزٕ۔ تُہۍ وٕچھِو، ییٚتٮ۪ن نیوٗ مےٚ آب، گۄڈٕ کَرٕ بہٕ بایِل یَتھ پالکہِ، زٕ ترٛےٚ گرٛٮ۪کہٕ کھالوس۔ توٚتانٮ۪تھ ہاوو بہٕ اَسہِ کیٛاہ چھُ کَرُن۔ ییٚتٮ۪ن چھُ یہِ کۄکُر، اَتھ ترٛاوٕ بہٕ گۄڈٕنٮ۪تھ لیٚدرِ چمچہٕ پوڈَر اوٚڑ، بیٚیہِ ترٛاووس بٲدیان پوڈَر چمچہٕ اوٚڑ، بیٚیہِ ترٛاووس دانہِ وَل پوڈَر چمچہٕ اوٚڑ، بیٚیہِ نوٗنہٕ چمچہٕ اَکھ۔ بیٚیہِ چھُ ییٚتٮ۪ن تھوڑا سا مےٚ نیوٗمُت، تھوڑا سا ترٛاووس، تھوڑا زیادٕ ترٛووُم نہٕ اَتھ مےٚ کینٛہہ، سِرکہٕ تھوڑا سا، اَڑِ منٛز اوٚڑ چمچہٕ ترٛاووس۔ یہِ مِلاو بہٕ أتھۍ چِکنَس سۭتۍ یہِ مصالہٕ پوٗرٕ پٲٹھۍ۔ مِلوو مےٚ یہِ مصالہٕ أتھۍ سۭتۍ، یہِ تھاوٕ بہٕ تانۍ یوکُن۔ بہٕ ہاوٕ وۄنۍ اَسہِ کیٛاہ چھُ یَتھ پالکہِ کَرُن۔ گرٛٮ۪کہٕ ژور کھژٕ اَتھ۔ بسم اللہ، یہِ کَڑٕ بہٕ سٲرٕے یَتھ چھٲنہِ منٛز۔ یہِ چھَلَن بہٕ ٹھنٛڈٕ آبہٕ سۭتۍ پوٗرٕ پٲٹھۍ۔ یہِ آب ژھٕنہٕ بہٕ گۄڈٕ دٲرِتھ۔ تٲو نِمہٕ بہٕ ییٚتٮ۪ن، اَتھ کَرو ویٹ یوٚتام یہِ تیٖل گرم گژھِ۔ یہِ چھےٚ واریاہ واریاہ اَصٕل گژھان۔ تُہۍ بَنٲیزیو یِموٕے چیٖزو سۭتۍ۔ تُہۍ وٕچھزیو مصالہٕ کوٗتاہ کَم چھُ اَتھ ترٛاوُن، یہِ کوٗتاہ اَصٕل چھُ بَناوان۔ تُہۍ بَنٲیِو پَتہٕ یہِ بارٕ بارٕ، تُہۍ دیٖزیو دیان پوٗرٕ پٲٹھۍ۔ ترٛاوٕ بہٕ یہِ چِکَن وۄنۍ أتھۍ منٛز، تیٖلَس منٛز۔ اَتھ تھاوٕ بہٕ یہِ ٹھانٛڈ، اَمہِ موٗجوٗب چھِکہٕ چھِ یِوان اَپٲرۍ سٲرسٕے۔ تھوٚو مےٚ یہِ کۄکُر أتھۍ تیٖلَس منٛز، ترٛوو مےٚ یہِ سورُے۔ یہِ ٹھانٛڈ تُلہٕ بہٕ اَتھ وۄنۍ تھوٚد، وۄنۍ چھُنہٕ اَتھ ضوٚرَتھ تھاوُن ٹھانٛڈ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ وۄتھَن اَتھ چھِکہٕ کۄکرَس کِہیٖنۍ نہٕ۔ یہِ پھِرٕ بہٕ ہُپٲرۍ، ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھِو۔ ییٚتٮ۪ن گٔے یہِ ٹھنٛڈٕ پالک۔ یہِ ترٛاوٕ بہٕ وۄنۍ أتھۍ مِکسَر جارَس منٛز۔ بیٚیہِ نِمٕتۍ چھِ مےٚ ییٚتٮ۪ن یہِ دٲنہِ وَل۔ گۄڈٕ ترٛاووس یہِ رُہَن پیسٹ، وۄنۍ ترٛاووس یہِ دٲنہِ وَل۔ بیٚیہِ چھِ ییٚتہِ مَرژٕوانٛگَن پانٛژھ شےٚ نِمٕتۍ۔ مَرژٕوانٛگَن چھِ زیادَے پَہَن ترٛاوٕنۍ، کیٛازِکہِ اَتھ چھِنہٕ ہُم وۄزٕلۍ رٮ۪ڈ مَرژٕوانٛگَن ترٛاوٕنۍ کِہیٖنۍ نہٕ۔ بَنوو مےٚ اَتھ یہِ پیسٹ، اَتٮ۪ن ترٛاوو تھوڑا سا آبہٕ قطرٕ اَتھ، کیٛازِکہِ یہِ بَنہِ توٚن پیسٹ۔ یَپٲرۍ آو یہِ کۄکُر پوٗرٕ پٲٹھۍ، یہِ تھاوون یَتھ باولَس منٛز کٔڑِتھ۔ تُہۍ وٕچھِو کوتاہ گولڈَن گوٚو یہِ پوٗرٕ پٲٹھۍ یہِ کۄکُر۔ اَتٮ۪ن پھیُر مےٚ یہِ تیٖل سورُے واپَس، اَتھ تھوٚو مےٚ کَمٕے تیٖل اَتھ تایہِ منٛز۔ اَتھ ترٛاوٕ بہٕ گۄڈٕ اَتٮ۪ن وۄنۍ یہِ زیٖر چمچہٕ اوٚڑ۔ اَتھ دِمو تٔلیُن، بیٚیہِ ترٛاوو سَبٕز ٲلہٕ زٕ، بیٚیہِ چھُنہٕ اَتھ مصالہٕ ترٛاوُن کِہیٖنۍ تہِ نہٕ۔ یِم چھِ سَبٕز ٲلہٕ زٕ تہٕ زیٖر چمچہٕ اوٚڑ۔ اَتھ دِمو تھوڑا سا تٔلیُن۔ تُہۍ وٕچھِو پیسٹ کوتاہ اَصٕل بَنیو، ماشاء اللہ، ماشاء اللہ۔ گوٚو یہِ تھوڑا سا یہِ زیُر گوٚو گولڈَن، اَتھ ترٛاوٕ بہٕ یہِ کۄکُر بیٚیہِ أتی واپَس۔ وۄنۍ ترٛووُس یہِ پیسٹ تہِ اوٗرۍ۔ یہِ پیسٹ چھُ اَسہِ تیوٗت اَنُن، اَتھ گژھِ تیٖل نیرُن اورَے، بیٚیہِ چھُنہٕ اَتھ مصالہٕ وصالہٕ ترٛاوُن وۄنۍ کِہیٖنۍ تہِ نہٕ۔ اَتھ ترٛاوٕ بہٕ نُن چمچہٕ اوٚڑ، کیٛازِکہِ مےٚ چھُ پیسٹَس منٛز ترٛوومُت اَتھ نُن چمچہٕ اوٚڑ۔ وۄنۍ ترٛاووس گٮ۪و چمچہٕ اَکھ چھُ، یہِ تہِ ترٛاووس۔ اَتھ تھاوو أسۍ 5 مِنٹَن ڈَکھنہٕ۔ اَتھ تُلو نہٕ أسۍ ڈَکھنہٕ توٚتام تھوٚد کِہیٖنۍ، یوٚتام نہٕ یہِ پوٗرٕ تیٖل دی نٮ۪بَر۔ مگر دیُن چھُ تھاوُن، اِنڈَکشَنَس چھُ اَسہِ واریاہ لوٚت تھاوُن۔ تُہۍ وٕچھِو، 5 مِنَٹ گٔے، اَتھ تُل مےٚ یہِ ڈَکھنہٕ تھوٚد۔ ماشاء اللہ، ماشاء اللہ۔ مگر اِنڈَکشَنَس چھُنہٕ زیادٕ تھاوُن اَسہِ کِہیٖنۍ تہِ نہٕ، یہِ چھُ سِمَس پٮ۪ٹھ تھاوُن۔ تُہۍ وٕچھِو، اَتٮ۪ن کَرٕ بہٕ یہِ نوٗن چَک بیٚیہِ۔ بسم اللہ۔ نوٗن چھُ واریاہ اَصٕل۔ تُہۍ وٕچھِو، تیٖل دیُت أمۍ پوٗرٕ أمۍ پالکہِ نٮ۪بَر۔ تُہۍ بَنٲیزیو یِموٕے چیٖزو سۭتۍ۔ اگرے سٲنۍ ریسَپی آسہِ ٹارِ کھسان، شِیَر، لایِک ٲسۍزیو کَران، کومٮ۪نٛٹَن منٛز ٲسۍزیو وَنان۔ یَتھ ترٛوو مےٚ یہِ لیوٚمب، یہِ چھُ ترٛاوُن اٮ۪نٛڈَس پٮ۪ٹھ۔ تُہۍ وٕچھِو، ماشاء اللہ، ماشاء اللہ، بسم اللہ۔ تُہۍ بَنٲیزیو یِموٕے چیٖزو سۭتۍ۔ تۄہہِ چھَس بہٕ بار بار وَنان، نہ چھُ مصالَے زیادٕ، نہ چھُ کینٛہہ۔ تُہۍ بَنٲیِو پَتہٕ یہِ بار بارٕ، یہِ ریسَپی چھِ تیٖژ اَصٕل۔ بَنیمٕژ۔ یوٚتانٮ۪تھ أسۍ نٔو ریسَپی اَنو، توٚتانۍ بِہِو خۄدایَس حوالہٕ۔ اللہ۔